واے خۄداے، وۄنۍ کۭتۍ امتحان ہٮ۪ہم۔ قبوٗل چھِم چٲنۍ سٲری امتحان، تِکیازِ یِمن منٛز چھِ آسان چٲنۍ رضٲیی۔ بار الٰہا، ژٕ چھُکھ رزاق، ژٕ چھُکھ بہتریٖن رِزق دِنہٕ وول۔ مےٚ چھُ باسان بہٕ نیرٕ۔ بسم اللہ الرحمن الرحیم۔ ہتے تبے، تبے۔ کیٛاہ حظ؟ بہٕ نیرے۔ مےٚ گژھِ پتہٕ ژیر۔ دوٚپمَے اورٕ ییٖزِ شامَس سُلے وٲتِتھ۔ اَکھ تہِ أنۍزِ یِمَن شُرٮ۪ن خٲطرٕ اِفطار۔ راتھ تہِ کھیوٚوُکھ نہٕ شامَس بِچاریو کِہیٖنۍ۔ اَدٕ کینٛہہ نہ چھَنہٕ پَرواے۔ ترٛیشہِ پٮ۪ٹھٕے کوٚرُکھ گُزارٕ۔ وۄنۍ کیٛاہ وَنَے، أمۍ ٹھیکہٕ دارَن رٔٹِنَم پونٛسہٕ اوٗرۍ۔ أمِس ما چھِ احساس؟ تٔمِس ؤنۍ زِ آز۔ وَلہٕ آز وَنَس بہٕ۔ بیٚہہ ژٕ، بہٕ نیرَے خۄدایَس حوالہٕ۔ اچھا، نیر خۄدایَس حوالہٕ، نیر۔ پاگل، سارے پاگل، بہٕ تہِ پاگل، یہِ تہِ پاگل، ہُہ تہِ پاگل، گُلفام تہِ پاگل، پاگل، سارے پاگل۔ یا، یا۔ السلام علیکم۔ وعلیکم السلام۔ انجینئر صٲب چھا ٹھیٖک پٲٹھۍ؟ صحت چھُو ٹھیٖک پٲٹھۍ؟ شُکُر خۄدایَس۔ اچھا، مےٚ ؤنۍ تو اکھ چیٖز انجینئر صٲب، یہِ کُہُنٛد بچہٕ؟ یہِ حظ یہِ؟ اہن حظ۔ یہِ حظ گوٚو أمِس حفیظ میٖرُن۔ اچھا۔ مگر یہِ اوس ٹھیٖک، أمِس کیٛاہ دٔلیٖل اَتہِ؟ ہے، کیٛاہ حظ وَنے، بِچارَس آیَس اوترٕ میٹرِکَس منٛز زٕ کِتاب رۄپیہِ۔ ہاے، ہاے، ہاے۔ پَتہٕ دِژَس لوٗکو پَمپ، کوٚرُکھ پنٛنِس مٲلِس ماجہِ نِش جُدا۔ ہاے۔ مگر اَصٕل حظ اوس پَران، واریاہ اَصٕل اوس پَران۔ أسۍ حظ وَنان، غریٖبو ہسا روزدار دۄہ گٔے یَپٲرۍ۔ پٮ۪ٹھٕ حظ اوس کُنُے نوٗرِ نظر پنٛنِس مٲلِس ماجہِ۔ گُزریُک سہا۔ سٮ۪ٹھاہ افسوٗس، خۄداے سُنٛد کرم۔ اچھا، تہٕ مےٚ چھُ باسان، ایوانس منٛز چھِ ترٛاوٕنۍ کَتھ ضروٗری۔ آ، أسۍ چھِ ترٛاوٕنۍ۔ واریاہ ضروٗری حظ ضروٗری، ترٛاوٕنۍ۔ واریاہ ضروٗری۔ اچھا، تُہۍ نیٖرِو۔ اچھا، بہٕ نیرو۔ اچھا، نیٖرِو ربس حوالہٕ۔ السلام علیکم۔ اوکے۔ وعلیکم السلام۔ کیٛاہ سا میون عزیز تہٕ غمخوار چھا ٹھیٖکھٕے؟ اہن حظ، سٲری چھِ ٹھیٖک پٲٹھۍ۔ تُہۍ ٲسوٕ ٹھیٖک پٲٹھی؟ شُکُر، دۄیہِ خٲرا تَس مٲلکَس کُن۔ کَتھ تہٕ ژٕ جناب، اَکھ چیٖز گۄڈٕ کٲم، مےٚ وَن تہٕ ژٕ، اَپارِ چھُکھ پَکان یَپارِ آز؟ تہِ کیٛاہ گوٚو؟ مےٚ زَن آو نہٕ سَمجھ۔ تَمیُک مطلب گوٚو جناب، اگر ژٕ روزدَر چھُکھ، تیٚلہِ چھُکھ ژٕ اَپارِ آز۔ اگر دُہٕلۍ خاص چھُکھ، تیٚلہِ چھُکھ ژٕ یَپارے۔ توبہ، توبہ، توبہ۔ اَکھ دیُت مےٚ خۄدایَن بیٚیہِ توبہٕ کرنُک توفیٖق۔ اچھا۔ تہٕ مےٚ کیٛاہ گوٚو تَتھ لایق زِ بہٕ روزٕ دُہٕلۍ خاص؟ تیٚلہِ گوٚو جان۔ کر تہٕ ژٕ بہٕ حُکُم۔ ژٕ کَتہِ یور؟ خٲرٕے چھا؟ آ، کیٛاہ وَنہٕ ژٕ؟ یَوٕ وٕچھُم أمِس حفیظ میٖرُن لٔڑکہٕ۔ اچھا۔ پھَلُن گۄلاب چھِ ضایع گوٚمُت۔ ہاے افسوٗس۔ پَتہٕ گٔژھٕس أمِس حفیٖظ صٲبَس گَرٕ تہِ۔ اچھا۔ اَتہِ وٕچھمَس حالت واریاہ سنگیٖن۔ ہاے افسوٗس، توبہ، توبہ، توبہ۔ بہٕ اوسُس سونٛچان، اچھا۔ اگر ہے کینٛہہ اَتھٕ روٚٹ کَرٕہوس، اچھا۔ جان گژھِ۔ ہتہٕ حظ اَتھٕ روٚٹ کرنُک وقت چھُ کھیوٚمُت آز۔ سُہ مۄکلیو وقتٕے ییٚلہِ اکھ أکِس اکار بکار ٲسۍ یِوان، ییٚلہِ اکھ أکِس اَتھٕ روٚٹ ٲسۍ کران۔ سُہ کَتہِ گوٚو آز سُہ وقت؟ سُہ چھُکھ نیوٗمُت ؤٹِتھ آز۔ بہٕ اوسُس سونٛچان، أسۍ کرو سُہ پرٛون وقت بیٚیہِ اَکہِ لٹہِ زِندٕ۔ گٔے کیٛاہ کَتھ وَنان؟ ییٚلہِ اکھ أکِس اکار بکار ٲسۍ یِوان۔ مرحبا ٲسۍ نہٕ، ییٚلہِ مرحبا اکھ ٲسۍ نہٕ۔ أکۍ سُنٛد ماے محبت اوس آسان، برابر۔ تہٕ اکھ أکۍ سٕنٛدِ ٲسۍ سِنۍ ہن اَنان گرٕ خٲطرٕ۔ واللہ۔ تہٕ پتہٕ ٲسۍ پنٕنۍ زندگی بڑٕ شرافت سان گُزاران۔ کتہِ یِن تِم دۄہ، واللہ، کتہِ یِن؟ چٲنِس خیالس ٲسۍ یِم مرحبا، تیٚلہِ گوٚو جان۔ مےٚ وَن تہٕ جناب، وۄنۍ اَسہِ کیٛاہ چھُ کَرُن تہٕ مےٚ پٮ۪ٹھ کیٛاہ چھُ حُکُم؟ دَپان اوسُس، میٖر صٲب چھُ وٕنکیٚنَس بے کس تہٕ بے سہارٕ۔ نہ چھُس کانٛہہ نٲصِر، نہ مددگار۔ غمخوار ٲسِس، تِمو چھِ ژرِ راہ ترٛوومُت۔ ہے افسوٗس۔ گوٚو نا جناب، اَسہِ چھِ وۄنۍ میٖر صٲب تُلُن تھوٚد۔ آ جناب، گٔے یہِ کَتھ۔ چلو، تیٚلے گوٚو جان۔ مگر جناب، تَمہِ کَتھِ ہُنٛد تھٲیزِ خیال۔ جناب، کَمیُک؟ نیکی کر دریا میں ڈال۔ تہِ گژھِ نہٕ گژھُن کینٛہہ۔ بوز حظ، میٲنِس یَتھ دِلَس منٛز چھُ واریاہ راز دفن۔ تہِ چھُم پتہ، تہِ چھُم پتہ جناب۔ بہٕ چھُس ناراض، ہاں۔ مگر تیوٗت تہِ نہٕ کینٛہہ۔ کینٛہہ۔ ژےٚ چھِ ٹھیٖک۔ تیٚلہِ کَرَکھ اَکھ چیٖز کٲم۔ ہَتہٕ حظ، کوٚت سا گٔیِم؟ افسوٗس، پونٛسہٕ کیٛاہ ٲسۍ مےٚ چَندَس منٛز یَپٲرۍ۔ بسم اللہ۔ آ، ہَتہٕ حظ، وۄنۍ یہِ چھِ، یہِ کٔرۍزٮ۪س میٛانہِ طرفہٕ بخشٲیِش۔ ٹھیٖک چھِ حظ؟ وَلہٕ حظ۔ بیٚیہِ وٕچھزِ، بیٚیہِ ما دِیہِ کانٛہہ کینٛہہ، اَپٲری کٔرۍزٮ۪س حوالہٕ۔ اَدٕ حظ۔ ٹھیٖک چھُنہٕ حظ؟ مگر سوال چھُ اَکھ یہِ جناب حظ، تُہۍ گٔژھِو آسٕنۍ گۄڈٕ سۭتۍ۔ میٛٲنۍ چھَنہٕ ضروٗرت، میٛٲنۍ چھَنہٕ ضروٗرت۔ نہ جناب، تُہۍ گٔژھِو آسٕنۍ ضروٗری سۭتۍ۔ بہٕ گژھٕ گۄڈٕ آسُن سۭتۍ۔ اَہَن حظ، ضروٗری حظ۔ چلو ٹھیٖک چھُ، گُناہ گار آسہِ ننہٕ وورُے۔ ٹھیٖک چھا حظ؟ اَہَن حظ، ٹھیٖک حظ۔ تہٕ مےٚ دِ اِجازت وٕنکیٚنَس تہٕ بہٕ نیرٕ۔ وٕنکیٚس چھِ ماہِ رمضان چلٲنی، بیٚہہ کھالَس ترٛاوَکھ آرام گٲنٛٹا۔ آ، بہٕ نِمہٕ یِمَن شُرٮ۪ن خٲطرٕ یِم بازرٕ منٛزٕ اِفطار اوٗرۍ۔ اچھا۔ تہٕ بیٚیہِ چھِ آسان گَرِ کینٛہہ کٲم تہٕ سُہ تہِ کَرُن۔ چلو ٹھیٖک چھُ، تیٚلہِ ییٚلہِ ژٕ دَپان چھُکھ۔ بِہِو تُہۍ رۄبَس حوالہٕ، ہا؟ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ واے، واے خۄداے، بہٕ تھوٚکُس۔ نٮ۪ماز تہِ چھَم پَرنَے۔ پَرَے بہتر چھِ نٮ۪مازٕے پَرٕنۍ گۄڈٕ۔ ترٛایہِ بہٕ آرام حظ مِنَٹ 5، 8۔ پانہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ ٲسوٕ؟ ٹھیٖک پٲٹھۍ۔ فاضل صٲب کوٚت گژھِ؟ ہے، کیٛاہ حظ وَنے؟ گَرِ تُج أمۍ ڈیٖٹۍ أنۍ دِوَتھ۔ تھٔج پٮ۪ٹھ دِ نظر، تھٔج پٮ۪ٹھ دِ نظر۔ تٔمِس وَنے مےٚ، چاچا آسہِ گوٚمُت۔ ہتا گوٚبریا ووٚنمَے آز زُو۔ کَتہِ آ چھِنَے دِوَتھ تُجمٕژ؟ تٔمۍ ہا ووٚنُے پوٚز۔ بہٕ اوسَے توٗرۍ تھٔج نَرِ پٮ۪ٹھ۔ اَدٕ تَتھ ہا ٲسِو کوترٕ بیٖٹھمٕتۍ۔ ہاے، ہاے، ہاے۔ وۄنۍ ہا دِژٕے مےٚ تِمَن چھَکھ۔ ہے، گوٚو نا، گوٚو کیٛاہ چاچا اَصٕل۔ اَدٕ ژٕ گژھکھا اوٗرۍ گوٚبریا؟ اَہَن، بہٕ ہا گژھے اوٗرۍ چاچا۔ گوٚبریا، ووٚنمَے آز زُو، اَتھ تھٔج، اَتھ تھٲیزِ میٛانہِ نظر۔ اَدا سہلٕے ہا چاچا۔ مےٚ چھے وٕنہِ نٮ۪ماز تہِ پَرنَے۔ اَدا پَر ژٕ نیر نٮ۪ماز۔ بیٚیہِ ہا ترٛایہِ بہٕ آرام گٲنٛٹہٕ کھنٛڈ۔ اَہَنہٕ۔ رمضانَس منٛز ہا چھِ آرامَس تہِ ثواب تھٲیمٕتۍ۔ اَدا ٹھیٖک حظ چھُ۔ اچھا نیر، نیر خۄداے ہیٚنہِ اَصلہِ۔ ننہٕ اوس نہٕ زانٛہہ پَران نٮ۪ماز۔ وۄنۍ ترٛاوَن نا قبرِ اَکھ زنٛگ، وۄنۍ گژھم مسجد۔ بٔڈٕ کھجُر۔ اچھا تہٕ گوٚبُر، ژےٚ کیٛاہ چھُے آز کوٚرمُت سکوٗلہٕ منٛز، ہا؟ Home work? تِمو دِژا ہوم ؤرٕک آز؟ کَتھ کیٛازِ چھُکھ نہٕ کران یار؟ السلام علیکم، گُلفام صٲب۔ السلام علیکم۔ صحت چھُ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ؟ السلام علیکم۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ بس حظ، شُکر حظ، دۄیہِ خٲر۔ بیٹا، ژٕ اوسُکھ ٹھیٖک پٲٹھۍ؟ السلام علیکم۔ تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ کٔر اَسہِ کٲم۔ مےٚ دِ پَتہٕ نظر یَتھ، ہاں؟ تھاو تَتھ بنٛد۔ کیٛاہ سا ہے، آز چھُ ژےٚ سورُے ٹیٖم یوٗرۍ تور گوٚمُت، خٲرٕے چھا؟ اَہَن حظ، گُلفام صٲب۔ ہاں۔ مےٚ کَرے نوٚمُت گوشَن حظ۔ اچھا۔ پَتہٕ یِم چھِ واریاہ فخرٕ سان آیہِ، دوٚپُکھ، تہِ چھا؟ نہ، سورُے ووٚنتھکھ، دٔلیٖل کیٛاہ چھِ؟ اَہَن حظ، سورُے ووٚن مےٚ یِمو۔ سورُے؟ تہِ چھا کہِ اَسہِ چھِ دیٖنی کٲم وٕنکیٚنَس انجام دِنۍ۔ اچھا۔ یِم حظ آے مے سۭتۍ۔ چلو، تیٚلہِ گوٚو بَڑٕ جان۔ تۄہہِ بوٗزوٕ حظ أمۍ کیٛاہ ووٚن تۄہہِ؟ اَہَن حظ، آ۔ تُہۍ چھِو حظ مطمئن؟ اَہَن حظ۔ ژےٚ ما چھُے وَنُن کینٛہہ؟ اَہَن حظ، آ۔ آ، وَن ژٕ۔ کٲنٛسہِ اَتھٕ روٚٹ کَرُن حظ گوٚو خۄدا دوست بَناوُن۔ واہ، سبحان اللہ۔ سبحان اللہ۔ اَتھٕ روٚٹ کَرُن حظ گوٚو پیغمبرن، اَتھٕ روٚٹ کَرُن حظ چھِ پیغمبرن ہٕنٛز وراثت۔ سبحان اللہ۔ اَمہِ کھۄتہٕ کیٛاہ؟ مےٚ چھا اِجازت، بہٕ تہِ کَرٕ ہا کَتھا اَکھ؟ کٔرِو حظ جِناب، کٔرِو حظ۔ واللہ، واللہ سبحان واللہ۔ اَتھٕ روٚٹ کَرُن چھُ بٔڑ بار عبادت۔ بٔڑ بار عبادت۔ بٔڑ بار عبادت حظ چھِ۔ مےٚ باسان تیٚلہِ کرو اَکھ چیٖز کٲم۔ ژیر گژھِ پَتہٕ۔ أسۍ کرو اَکھ چیٖز کٲم۔ أسۍ تہِ کرو گۄڈٕ یِہوٚے کٲم۔ آ، نیک کامہِ منٛز چھِ دیری آسان کینٛہہ۔ نیک کام میں دیر نہیں۔ آ، برابر نا؟ وَنو بھائی، یہِ گٔے بھائی، یہِ چھِ، مےٚ تھٲیزِ حالَس یہِ home work full and final کٔرِتھ، ٹھیٖک چھا؟ یہِ حظ چھُ واریاہ اَصٕل بَچہٕ، واریاہ اَصٕل بَچہٕ۔ اچھا، ؤلِو تُہۍ، بسم اللہ، ہاں؟ اچھا، ؤلِو تیٚلہِ۔ بسم اللہ۔ ؤلِو اورَے۔ وۄنۍ گژھو أمِس غریٖب سٕنٛدِس۔ اَہَن حظ، گژھو۔ سِچوٗ صاحب۔ أمِس گوٚبرَس اَسہِ۔ یہِ چھِ آسان قٕسمَت۔ یہِ قٕسمَتَس آسہِ، تہِ چھِ اِنسانَس واتان۔ یُتھ تہِ نہ گوٚژھ نہٕ آسُن۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ تَلَے وۄتھ ژٕ نیر، تَلَے بور تام۔ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ بس حظ، شُکُر حظ دۄیہِ خٲرا۔ یا رب العالمین۔ آے۔ باقٕے ٲسِو ٹھیٖک پٲٹھۍ؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ سٲری ٹھیٖک پٲٹھۍ؟ اَہَن حظ، ٹھیٖک پٲٹھۍ، الحمدللہ۔ کیٛاہ، آز چھِو نہٕ تُہۍ کامہِ گٔمٕتۍ کینٛہہ؟ ہَتہٕ حظ کیٛاہ وَنَے، زُو حظ اوسُم نا ٹھیٖک پَہمَتھ۔ کیٛاہ حظ وَنَے، ییٚلہِ زُو آسہِ، سورُے کینٛہہ چھُ، زُو اور تہٕ جہاں اور۔ ہَتہٕ حظ شمیٖم صٲب، ییٚلہِ زُو آسہِ، تیٚلہِ چھُ سورُے کینٛہہ۔ زُو اور تہٕ جہاں اور۔ خٲرٕے چھا حظ؟ تُہۍ کَتہِ یور؟ زٔرِ حظ ژھٕنِو کٔڑِتھ، أسۍ حظ نیرو تیٚلہِ پانَے۔ ہَتہٕ حظ نہ، کٔڑِتھ کُس ژھٕنہِ؟ کِنہٕ حظ ژٕ ژھٕنکھ حظ کٔڑِتھ؟ نہ حظ، آپ آئے ہمارے گھر۔ اہن حظ۔ خدا کی قدرت ہے۔ کبھی ہم تم کو دیکھتے ہیں، کبھی ہم اپنے گھر کو دیکھتے ہیں۔ سبحان اللہ، سبحان اللہ۔ آز چھِ میٖر صٲب کران شٲعری۔ شٲعری تہِ ہیٚچھمٕژ یار۔ اچھا، دراصل ٲسۍ وٕچھ اَسہِ اوترٕ حظ چون لٔڑکہٕ۔ ہاے افسوس۔ تٔمِس کیٛاہ دٔلیٖلہ گٔے حظ؟ سُہ اوس واریاہ جان اوس۔ چھِنہٕ حظ ییٚکیٛاہ ییٚتی چھِ سُہ بِہِتھ آز۔ ہتہٕ حظ، ہتہٕ حظ کَم ستم۔ چھُم نہ حظ یہِ، یہِ حظ آیم أمِس اوترٕ میٹرِکس کِتاب زٕ واپس۔ ہاے، ہاے، ہاے۔ ادٕ دِژس لوٗکو تہٕ پننیو پانہٕ۔ ہاے، ہاے، ہاے۔ تنہٕ گوم یہِ نوٗرِ عین خستہٕ حال۔ ہاے افسوس۔ توبہ، توبہ۔ تنہٕ پٮ۪ٹھ چھُس پریشان، بہٕ کیٛاہ کرٕ؟ چاچا، غم مہٕ بر ژٕ کینٛہہ۔ چون یہِ نوٗرِ عین پرِ بیٚیہِ۔ ییٖتِس کالس شمیٖم صٲبس ہی لُکھ ییٚتہِ زِندٕ چھِ، توٚتام چھِنہٕ ژےٚ پرواے برنٕچ ضروٗرت کینٛہہ۔ خداے چھُ سارنٕے ہُنٛد مہربان۔ دراصل اوسُس بہٕ اوترٕ تٕہٕنٛز کتھٕ بوزان۔ واللہ جگرس گٔیم کھنۍ۔ ہاے افسوس۔ پتہٕ کوٚرُم یِمن دوستن سۭتۍ صلاح مشور، بیٚیہِ کوٚرُم اتھ پننہِ محلہٕ برادٔری سۭتۍ صلاح مشور۔ مشور کٔرِتھ حظ نیوٗ اَسہِ یہِ فٲصلہٕ زِ أسۍ حظ آے اکھ لۄکُٹ مۄکُٹ افطار ہٮ۪تھ۔ اَسہِ حظ چھِ وُمید زِ تُہۍ کٔرِو یہِ سون یہِ لۄکُٹ مۄکُٹ نذرانہٕ قبوٗل۔ قبوٗل، آ۔ ہتہٕ حظ، اَمِچ ٲس نہٕ کینٛہہ ضروٗرت۔ یپٲرۍ حظ میٖر صٲب، عیال بچاوُن گوٚو بوٚڑ بار جہاد۔ عیال ییٖتِس کالس ہتہٕ حظ کیٛاہ وَنو، اَسہِ اوس نہٕ راتھ تہِ افطارس کِہیٖنۍ۔ ہاے ہاے۔ بہٕ اوسُس أمِس تبسمس وَنان، ہاے۔ خدا کرِ سہل۔ خدا چھُ سارنٕے ہُنٛد۔ خدا چھُ سارنٕے۔ خدا چھُ۔ مطلب، شمیٖم صٲب، کر حظ أمِس یہِ نذرانہٕ قبوٗل۔ وَلہٕ تھاو ژٕ۔ رٔٹۍتو، تھٲیتو تُہۍ اُکنُے یہِ نذرانہٕ۔ مےٚ اوس محل برادٔری کینٛہہ سوٗزمُت۔ اَدٕ حظ، وۄنۍ ییٚلہِ تُہۍ مےٚ اَتھ دِوان چھِو۔ رٔٹِو بسم اللہ، تھٲیِو تُہۍ پانَس اَتھ۔ یہِ کیٛاہ حظ چھُ؟ وَلہٕ حظ تھاو حظ ژٕ أتی، چھُ نذرانہٕ اَسہِ محل برادٔری تھوٚومُت، تہٕ کینٛہہ چھُنہٕ پَرواے۔ ہتہٕ حظ، یہِ حظ تھٲیزِ میانہِ طرفہٕ، یہِ چھِ نظر۔ آ۔ تہٕ مےٚ چھُ باسان، أسۍ نیرو۔ آ، أسۍ حظ نیرو۔ اَسہِ چھُ ہور تہِ واتُن۔ چھُنہ؟ چھُنہ حظ، تہٕ پَتہٕ چھُ ژیٖر، ہا؟ اچھا، السلام علیکُم۔ تُہۍ بِہِو حظ، افطار کٔرِو حظ۔ نہ، نہ، دِیِو حظ اِجازت، أسۍ نیرو۔ شُکریہ، شُکریہ جناب۔ اچھا، السلام علیکُم۔ اَدٕ حظ، السلام علیکُم۔ السلام علیکُم، ہا، بِہِو خۄدایَس حوالہٕ۔ ہتے تبے، تبسمے، تلے یوٗرۍ تل۔ کیٛاہ خٲرٕے اوسا؟ ہتے ژےٚ اوسے نہ بہٕ وَنان خۄدا چھُ سارنٕے ہُنٛد۔ ہتے تھاو یہِ اوٗرۍ۔ یِم ہے ٲسۍ مےٚ یِم آمٕتۍ گُلفام صٲب تہٕ أمِس سۭتۍ کینٛہہ سٲتھی۔ یِموٕے ہے دیُت أمۍ یہِ۔ وۄتھ تھاے اَپارِ۔ وَلہٕ سہلٕے چھُ۔ اَدٕ بیٚہہ۔ شُکُر بٔنۍ میانہِ خۄدایہِ، پٔزۍ پٲٹھۍ چھُکھ ژٕ رزاق۔ کنہِ تلہٕ کٮ۪ن کیٚمٮ۪ن تہِ چھُکھ رٲزِق سوزان۔ آمیٖن یا رب العالمیٖن۔ کسی کی مسکراہٹوں پہ ہو نثار، کسی کا درد مل سکے تو لے ادھار، کسی کے واسطے ہو تیرے دل میں پیار، جینا اسی کا نام ہے۔